السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، کشمیٖرَس منٛز آو آز اکھ ژوٗرِ ہُنٛد یُتھ واقعہ پیش، یُس زَن بالکل اکھ فِلمی سیٖن چھُ باسان۔ حٲران گٔژھِو تُہۍ سُہ واقعہ بوٗزِتھ، تِکیازِ نہ آسِوٕ تۄہہِ وٕنیُک تام بوٗزمُت زانٛہہ تیُتھ واقعہ، نہ آسِوٕ تۄہہِ وٕچھمُت زانٛہہ تیُتھ ژوٗرِ ہُنٛد واقعہ۔ سُہ سورُے واقعہ وَنو تۄہہِ بہٕ یَتھ ویٖڈیوَس منٛز، مگر تَمہِ برونٛہہ چھِ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو چھُ پرٛٮ۪تھ أکِس کٲشرِ سٕنٛدِ خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اٮ۪نڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٛٲنۍ چَنَل چھو کٔرمٕژ سبسکرایب، چَنَل کٔرۍزیو سبسکرایب تہٕ سۭتی کٔرۍزیو بیل آیکن پرٛٮ۪س تہٕ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ دوستو، کشمیٖرَس منٛز چھُ آمُت آز اکھ ژوٗرِ ہُنٛد یُتھ واقعہ پیش، یُس زَن بالکل فِلمی سیٖن چھُ باسان۔ ژوٗر چھِ راتلہِ 1 بجے رٲژ أکِس گرس منٛز آمٕتۍ۔ یُتھُے وۄنۍ ژوٗر چھِ ہیٚژمٕژ کرٕنۍ، یُس زَن اَمہِ گرٕچ مٲلکِن چھِ، تٔمۍ چھِ آواز بوٗزمٕژ تہٕ سۄ چھِ نٮ۪بر درٛامٕژ نظر دِنہِ۔ یُتھُے سۄ نٮ۪بر چھِ نظر دِنہِ درٛامٕژ تہٕ ژوٗرو چھےٚ سۄ أتی رٔٹمٕژ تہٕ کوٚرمُت چھُس نَرٮ۪ن تہِ گنٛڈ، زنٛگن تہِ گنٛڈ تہٕ ٲسَس چھُس ٹیپ کوٚرمُت۔ پَتہٕ چھَکھ تُجمٕژ اَتٮ۪ن تھوٚد تہٕ واتنٲومٕژ چھَس بیٚیِس پورَس پٮ۪ٹھ تہٕ تھٲومٕژ چھَکھ تٔتی پَتھر تہٕ تَتٮ۪ن چھَس ۂٹِس پٮ۪ٹھ ترٛٲومٕژ شرٛاکھ۔ دوٚپمُت چھُس کہِ أسۍ آے چٲنِس گرس منٛز وٕنیُک تام ترٛیٚیہِ لٹہِ ژوٗر کرنہٕ، مگر ژےٚ دیُتُتھ نہٕ اَسہِ موقعہٕ کینٛہہ۔ اگر نہٕ اَسہِ آز تہِ ژےٚ ژوٗر کرنہٕ دِژٕتھ ییٚتہِ، أسۍ ژھٕنوکھ ژٕ آز مٲرتھٕے۔ دوستو، یہِ واقعہ چھُ سرینگرٕ کِس چھتہٕ بل علاقس منٛز پیش آمُت۔ تُہۍ وٕچھِو کوٚت چھِ سانہِ کشمیٖرٕکۍ حالات وٲتۍمٕتۍ کہِ اِنسان چھُنہٕ وۄنۍ پننِس گرس منٛز تہِ سیف کِہیٖنۍ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتتھ تام۔ تُہٕنٛز کیٛاہ راے چھِ یَتھ ویٖڈیوَس مُتعلِق، تہِ ؤنۍزیو تُہۍ اَسہِ کمنٹن منٛز ضروٗر۔ مگر یہِ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر تہٕ چَنَل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، اوٚتام تھٲیِو سارنٕے خۄدا حافظ۔